وٕچھِو سا۔ یہِ گوٚو یہِ سانہِ قومٕچ حالت۔ یہِ چھُ کنہٕ پوٚپُر چھُ یہِ کران فون ویٖڈیو کالہِ پٮ۪ٹھ۔ یہِ گوٚو تاوَن، یہِ گوٚو مُصیٖبت، تاوَن گوٚو ییٚتہِ کٔشیٖرِ منٛز یہِ حالت۔ تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ سکریٖن پٮ۪ٹھ، یعنی اکھ لڑکہٕ یُس زن آو نظرِ أکِس ویٖڈیو کلپہِ منٛز۔ یہِ ویٖڈیو کلپ چھُ وٕنکیٚنس سوشل میٖڈیاہس پٮ۪ٹھ وایرل چلان۔ یعنی یہِ کِتھ پٲٹھۍ چھِ کران وۄتھا بیٹھی کَنہٕ پوٚکڑی کران، تو یُس وۄتھا بیٹھی أسۍ ٲسۍ لۄکچارس منٛز کران سکوٗلس پٮ۪ٹھ، سکوٗلس پٮ۪ٹھ ٲسۍ ٹیٖچر کرناوان۔ تو تۄہہِ وٕچھِو اتھ ویٖڈیو کلپہِ منٛز کِتھ پٲٹھۍ چھِ یہِ وۄتھا بیٹھی کران صرف أکِس کورِ ہٕنٛدِ موٗجوٗب ویٖڈیو کالہِ پٮ۪ٹھ۔ تو أمِس کورِ ہٕنٛدِ موٗجوٗب کیٛاہ کیٛاہ چھِ یہِ کران؟ یہِ آسہِ أمِس پنُن زُو تہِ دِوان، مگر کینٛہہ ٹایمہٕ پتہٕ یہِ کوٗر آسہِ نہٕ أمِس سۭتۍ کینٛہہ۔ یہِ چھِ 100% گارنٹی، یہِ کوٗر آسہِ نہٕ کینٛہہ ٹایمہٕ پتہٕ أمِس سۭتۍ کینٛہہ۔ ویٖڈیو بناونُک مقصد چھُ یِہوٚے کہِ اگر یہِ یوٗت پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ کرِ، یعنی تِمن ونٛدِ ہے پنُن زُو یِتھ پٲٹھۍ، تو دوستو، خۄدا صٲب گژھِ ہے تٔمِس رٲضی، بیٚیہِ میلہونس واریاہ اجرٕ۔ تو یہِ چھِ کران أکِس کورِ ہٕنٛدِ موٗجوٗب، یُس نہٕ کینٛہہ ٹایم پتہٕ آسہِ نہٕ أمِس سۭتۍ کِہیٖنۍ۔ بیٚیہِ گژھِ پننِس مٲلِس ماجہِ ہٕنٛز، یعنی والدینن قدر کرٕنۍ، تِمن ریسپیکٹ کرٕنۍ۔ بیٚیہِ اگر تۄہہِ آسیو اتھ بارس منٛز کینٛہہ ونُن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔